الحمد لله نحمده ونستعينه ونستغفر ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله صلى الله عليه وسلم أرسله بالحق بشيرًا ونذيرًا ومن يطع الله ورسوله فقد رشد ومن يعص الله ورسوله فقد ضل وغوى ولا يزر الله شيئًا إلا نفسه يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبعث منهما رجالا كثيرا والنساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد أما بعد ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد رسول الله صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار قال الله تعالى وتبارك في كلامه المجيد والفرقان الحميد فأعوذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان فمن شهد منكم الشهر فليصم صدق الله العظيم وصدق رسوله النبي الكريم اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا اللهم لا تدع لنا ذنبا إلا غفرته ولا هما إلا فرجته ولا عيبا إلا سترته ولا عسرا إلا يسرته اللهم إنا نسألك الأمن والإيمان ونسألك الشكر والإحسان اللهم طهر قلوبنا من النفاق وأعمالنا من الرياء ولساننا من الكذب وأعيننا من الخيانة فإنك تعلم الخائنة الأعين وما تخفي الصدور اللهم ارحم حالنا وارحم أهوالنا وارحم عيالنا واحفظ إيماننا واحفظ أولادنا واحفظ عيالنا يا خير الحافظين من جميع البلايا والأمراض اللهم
أعز الإسلام والمسلمين وزلل الكفر والكافرين اللهم انصر جيوش المسلمين نصرا عزيزا وافتح لنا ولهم فتحا مبينا وأكلا كاملا وعلما نافعا وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين آمین یا رب العالمین. ہم تو مائل بکرم ہے کوئی سائل ہی نہیں, رہ دکھاوے کسے رہ روے منزل ہی نہیں, تربیت عام تو ہے جوہر قابل ہی نہیں, تعمیر ہو جس سے آدمی یہ وہ گل ہی نہیں. بے شمار تعریف تحمید تقدیس حمد ثنا شکر صفاس کائنات کس لا شریک لا زوال لا یموت لا مثال معبود برحق مسجود برحق ذات ذوالجلال حضرت رب العالمین جل شانہ جل جلالہ جل مجدہ. حمد تو رب العالمین اسکن ثنا کبریائی تو بجائی یم سند حمد بیان کر بے شمار کائناتس اندر رسول تاجدارن صلی اللہ تعالیٰ علیہ وآلہ وسلم اور اکس مسلمانس مومنس با ایمانس چھ یہ مٹ یل تہ سہ کن مجلس ہند انعقاد کرن آس تت مز آس گڈنیت تعریف کرن بیان اللہ تعالیٰ سند کیازی فرمو رسول رحمتو صلی اللہ تعالی علیہ وآلہ وسلم فرموک ما من قوم یقومون من مجلس لا یذکرون اللہ عن مثل جفیفۃ حمار. فرماون محمد رسول اللہ صلی اللہ علیہ وسلم ما من قوم من مجلس سکوم یس قوم کن مجلس مز تھود ووت یعنی مجلس اس مجلس آرائی گئی ات مجلس مز یعنی لوک واپس درائی مگر ام مجلس مز لا یذکرون اللہ ات مجلس مز آو نہ اللہ تعالی سن ذکر کرن کہین ان مثل جفیفت حمار زن تہ وچ مردار زن تہ وچ مودمت کھر امہ مجلس مز تھود یم نہ اللہ تعالیٰ سن ذکر کن مجلس مز کور. اگر زت آسو سمکھن مسلمان پان ون ضرور آسو ونان ٹھیک چھ حض الحمد للہ کیاز ساروی کھوت بوڑ ذکر چھ الحمد للہ افضل الحمد الحمد للہ افضل ذکر الحمد للہ بے جایا ون افضل ذکر لا الہ الا اللہ. بزرگو دوستو جوان و رفیقو یہ عجیب اتفاق میون یتن آسن تو تہند یتن جمع آسن یہ اللہ تعالیٰ سندس دست قدرتس مز گھر سوس بہ درامت جمعہ پرنا سلگوم مگر وتی آو مے فون کہ تور کھز مگر اللہ تعالیٰ سوس یتن کہتان تہہ بوزن مے اس ون یہ اللہ تعالیٰ سن آسن مگر گڈ گس آسن مومنس مسلمانس با ایمانس یقین تو پچ اللہ تعالیٰ ہس کن. اسلامچ بنیاد پانچن چیزن پہ گڈنچ شہادت ان تشہد اللہ الہ الا اللہ بلکہ یمس انسانس توحیدس سۭتۍ محبت چھ آسان امس سۭتۍ چھ محبت تھاون حضرت رب العالمین جل شان. حدیث مبارکس مز آو اخ شخص آو در خدمت محمد عربی صلی اللہ علیہ وسلم دن ہت بس فلان قوم فلان بنو نجارس من روزان اس لکٹ اخ بچانا اخ امامت کران نماز پرنا بنو نجار چ مسجد مز مگر سہز کران کام سہ ہر کن نماز رکاس مز جہری رکاسن مز گڑ الحمد شریف پت زمہ سور برونٹ قل ہو اللہ احد پڑان
سُہ چھُنہٕ کانٛہہ نٮ۪ماز اَمہِ وَرٲے ترٛاوان. فرمٲیِس فَسالُو جاو, اُسے پوٗچھو کہِ وہ ایسا کیوں کر رہا ہے, سُہ کیٛازِ چھُ یہِ کَران. ہر کُنہِ زَمہِ سوٗرٕ برونٛٹھ چھُ الحمدُ شریٖف پَتہٕ گۄڈٕ قُلْ ہُوَ اللہُ احد پَران, پَتہٕ چھُ پَران زَمہِ سوٗرٕ. فرمٲیِس نیر گژھ تٔمِس پِرٛژھ ژٕ کیٛازِ چھُکھ یہِ کَران. ییٚلہِ یہِ شخص گوٚو دوٚپُن یارا ہے گوٚبرا, مےٚ چھِ چٲنۍ نٮ۪ماز پَرناوٕنۍ سٮ۪ٹھاہ پَسنٛد, مگر یِہن چھَم نہٕ پَسنٛد, ژٕ چھُکھ ہر کُنہِ زَمہِ سوٗر برونٛٹھ الحمدُ شریٖف زَمہِ سوٗر برونٛٹھ چھُکھ ژٕ قُلْ ہُوَ اللہُ احد سورہ اِخلاص, مےٚ چھُے نہٕ یہِ پَسنٛد گژھان کینٛہہ. اور اَمِچ شِکایت کٔرٕے مےٚ در خدمتہِ جِناب محمد رسول اللہ صلی اللہ علیہ وسلم. یہِ ووٚتھ تھوٚد, دوٚپُن ہرگاہ تۄہہِ مےٚ رُکٲیِو نٮ۪ماز پَرنہٕ نِش, بہٕ رُکہٕ, بہٕ پَرناو نہٕ, بہٕ کَرٕ نہٕ اِمامت, مگر یہِ الحمدُلِلہ سورہ اِخلاص پَرُن ترٛاو نہٕ بہٕ. أمۍ شخصن ووٚنُس کیٛازِ ترٛایَکھ نہٕ, دوٚپُن ہاذا صفت الرحمان, یہِ چھُ رۄبہٕ سُنٛد صفت, وَ احبلی, مےٚ چھُ اَتھ سۭتۍ محبت. کَتھ سۭتۍ؟ سورہ اِخلاص. یہِ کیٛاہ چھُ؟ توحیٖدُک قٕلہٕ, آنہِ توحیٖد. دوٚپُن مےٚ چھُ اَتھ سۭتۍ محبت, بہٕ ترٛاوٕ نہٕ یہِ اِمامت ترٛاوٕ, مگر یہِ ترٛاوٕ نہٕ. یہِ شخص آو واپَس در خدمتہِ محمد عربی صلی اللہ علیہ وسلم. فرمٲیِس کیٛاہ ووٚن مےٚ؟ دوٚپُن ہتہٕ حظ, تٔمۍ دوٚپ یہِ چھُ رۄبہٕ سُنٛد صفت, مےٚ چھُ اَتھ سۭتۍ محبت. اور یی وَنان وَنان بیوٗٹھ یہِ پَتھر. کُس یہِ شخص؟ دوٚپُن ہتہٕ حظ مےٚ وَنیو تٔمِس, تٔمۍ حظ دوٚپ دوٚپُن مےٚ چھُ اَتھ سۭتۍ محبت, یہِ چھُ رۄبہٕ سُنٛد صفت. رسول اللہ صلی اللہ علیہ وسلم فرمووُس اِشار وَتھ تھوٚد تھوٚد وَتھ تھوٚد وَتھ کٲشِر پٲٹھۍ تھوٚد وَتھ تھوٚد وَتھ. دوٚپُن کیٛاہ حظ دٔلیٖل؟ فرمٲیِس تٔمِس نِش جواب. کٔمِس؟ أمِس بَچَس. اگر أمِس اَتھ سوٗرَس سۭتۍ محبت چھُ, أمِس سۭتۍ چھُ محبت کَران حضرت رب العالمین. توحیٖدَس سۭتۍ محبت. بٔلکہِ ییٚلہِ قحط سٲلی گٔے, دروقتہِ سیدنا حضرت یوسف علی نبینا علیہ الصلوۃ والسلام, شخصا اکھ آو, جوانا اکھ آو, دوٚپُن ہتہٕ حظ مےٚ دیٖتو توٚمُل, راشن دی تُہُم. فرمٲیِس یارا أسۍ چھِ دِوان 10 کِلوٗ پونٛسہٕ, دِ وَلہٕ ژٕ تہِ نہِ 10 کِلوٗ. دوٚپُن نہ بہٕ نِمہٕ نہٕ 10 کِلوٗ. فرمٲیِس کیٛازِ؟ دوٚپُن بہٕ چھُس دوٗر پَہن روزان, بہٕ ہٮ۪کہٕ نہٕ دۄہے دۄہے یِتھ, مےٚ دِیِو 30 کِلوٗ 30 کِلوٗ کویِنٹَل دِی ہُم. یِم لٔگِس وَننہِ, دوٚپیٚس ہے جوانا, اگر ژےٚ زیادٕ توٚمُل ضروٗرت چھُے, اَسہِ چھُ تھوٚمُت وقتٕکۍ سردارن سیدنا یوسف علی نبینا علیہ الصلوۃ والسلامن ؤنِتھ کہِ 10 کِلوٗ علاوٕ دِزیو نہٕ کٲنٛسی, اگر ژےٚ وۄنۍ زیادٕ چھُے ضوٚرتھ, اَمہِ خٲطرٕ چھُے کَرُن ژےٚ تیٚلہِ کَتھ کٔمِس سۭتۍ؟ یوسف علیہ الصلوۃ والسلامس سۭتۍ. یہِ گوٚو, یوسف علیہ الصلوۃ والسلام اوس اَمہِ ساتہٕ تشریٖف فرما تختس پٮ۪ٹھ, بادشاہ. یہِ لوٚگ وَننہِ, دوٚپُن بادشاہ مےٚ چھُ ضروٗرت توٚمُل. فرمٲیِس نیرنہِ, گُدامٕے چھُ بٔرِتھ. دوٚپُن مگر زیادٕ پَہن چھُنہٕ ضروٗرت. فرمٲیِس اَسہِ چھُکھ شڈوٗل تھوٚمُت 2 کِلوٗ. دوٚپُن نہ حظ, اگر تۄہہِ بوٗزِو بہٕ کُس چھُس, تُہۍ دِیِو مےٚ زیادٕ. فرمٲیِس ژٕ کُس چھُکھ؟ دوٚپُن بہٕ چھُس سُے بَچہِ, ییٚلہِ ژےٚ پٮ۪ٹھ اَپُز تہمت زلیٖخا لاجاے, چانہِ تہارتٕچ گوٲہی دِژاے مے. کیٛاہ دِژاے؟ مے دِژاے چانہِ تہارتٕچ گوٲہی. سیدنا یوسف علیہ الصلوۃ والسلام تھوٚد, دوٚپنکھ ہے نالہٕ مَتہِ رٔٹُن, دۄن بُمن درمیان دیُتُن بوس أمِس جوانس. اَمہِ پتہٕ لوٚگُس وَننہِ, تَلسا یِمن کٔرِو عالم, یِمن گُدام والٮ۪ن یِم آیہِ. فرمووُکھ ییٚمِس دِژو نہٕ 2 کِلوٗ کیٚنٛہہ, ییٚمِس دِیو 10 کویِنٹل. اَمہِ پتہٕ لوٚگُس وَننہِ, دوٚپمَس جوانا, یہِ بور سارنہٕ خٲطرٕ چھُ یا کیٚنٛہہ بار, مار بردارا چھُ یا کیٚنٛہہ, اوٗنٹا چھُ یا؟ دوٚپُن نہ. دوٚپُن اوٗنٹ 2-3 تہِ دِژہوس, کیٛازِ أمۍ چھو میانہِ تہارتٕچ شہادت دِژمٕژ, أمۍ چھِ میانہِ پٲکی ہِنٛز اَکہِ لَٹہِ گوٲہی دِژمٕژ. اَمہِ پتہٕ لوٚگُس وَننہِ, نہ سا ییٚلہِ نیرکھ وارٕ کار یہِ توٗلِتھ, ییٚلہِ نیرکھ بیٚیہِ نیٖرزِ یپٲری. یہِ آو, ییٚلہِ ماز, ییٚلہِ رۄٹُن توٚمُل رۄٹُن, ییٚلہِ کٕنک گَلہٕ رۄٹُن, یہِ آو بیٚیہِ اَپٲری. دوٚپمَس نٮ۪برٕ کَنۍ چھُے مےٚ چانہِ خٲطرٕ تیرٮ۪ن ہُنٛد 4 ہتن ہُنٛد اکھ ریوڑٕ تھوٚمُت, سُہ نیٖزِ پانَس سۭتۍ. یہِ کٔمۍ سٕنٛز فیٲضی چھِ؟ حضرت أکِس بنٛدٕ سٕنٛز.
Allah Ta'ala sindis akis bandi sins payozi. Bas am saat aw joshas mas Allah Ta'ala sins rahmat. Jibril aw alayhi salatu wasalam bahayat. Ey Sayyidina Yusuf ala nabiyina alayhi salatu wasalam. Am insanan chi chani pokis aki light gawahi dismuts. Arsh majid patri order karan parvardigar. Chagai khosh am sins gawahi. Mechikasan Tamsus Gava he quash, Yus Mianil La Sharik asked Gava in Chutiva. Vadu Chusai Karan, Yus Mianil La Shariki at Gava he dear, Allah Talas Chi Vad Karan, Yutayat Zaminan Asmanan Darmian, Yus Kayamat Chido, Meat Halatas Mansamki, Tamiazi Mian Tavhid Gawa he dismuts, Mian Kun Asnish Gawa he dismuts, Yitza Han Dimas Walla, Milki at us under Shumar Rustui Karam Chichoni, Rafaka Tasman Sakahan Sony, Tamus Chikagam Sugo Munawar. Yemis Bakcha Karar Kodaya Zemin Choni Zaman Choni Chichon Shamo Seher Kodaya Kotij Kutil Jal Kumer Kotur Gamachichoni Sana Kodaya Ikainat Walla Agar Karor Pati Chuka Arab Pati Chuka Harab Pati Chuka Akidai Tawhid Nichu Gopil Amishu Kangal Chun Kuhin Kainatas Mas Amishu Shikaslat Chun Kainatas Mas Kuhin Agar Khan Garib Yemis Faka Lagan Zaif Notwan Bemar Lachar Muflis Garib Magar Amishu Aqidai Tawheed Amishu Allah Ta'ala Kun Asna Spet And this Rabu Biyata Spet And this Vahdani Yata Spet And this Aluhi Yata Spet Mutasarrif Bil Kainat Asna Spet Chus Poor Yakin Kamil Tawheed Rasak Iman Rasak Valla Agar Amishu Kah Danwan Chuyat Kainat Asmus Islamu Gwarnuk Shar Chu Aqidai Tawheed Kazi Inna Salati Wa nusuki wa mahyaya wa mamati lillahi rabbil alamin. Mu'minusun ka chiz chin kaas khatra asan. Amsun zu, amsun qurbani, amsun namaz, amsun roz, amsun zakat, amsun niyakam, amsun vatun, amsun bihun, amsun zindagi, amsun hayati, amsun mamati. Dish asan sirif, to sirif. Razi karun zaat zul jalal hazrat rabbul alamin jalla shanahu raba azgas jamaatas rais raba azgas ashnich rais raba azthav sanim tote phote phak qabul raba azthav sanim tresh lagin qabul kaise mah ramzanas man ch tresh lagan hadith qudsi asman farmo rasul rahmatan sallallahu alaihi wasallam farmo me farmo rabbul alaminan ki Wallah has yes rose daras tapishins trech lagan menal atnal chun kuint alaj yes ekis rose daras trech lagan atchun kuint alaj bagher ye trech salnay anis nish sugo havz kavsar trech akai trech Raba asthav nasibas. Raba sanan jawanan thav nasibas. Sanan buzargan thav nasibas. Sanan ustadan thav nasibas. Sanan thunimul thav nasibas. Amin ya rabbal alameen. Hamdu pat. Beshumar hamdu pat. Beshumar durud, salam, izzat, rahmat, barakat. Barzat aqdasu athar. Jinaab Muhammadur Rasulullah sallallahu alaihi wasallam. Sayyiduna Hazrat Usman ibn Affan radiyallahu ta'ala an yumni os nechi sun nechu yemis naw os asim an alif asad mim asim rahmatullahi ala tabi'in was ye farmawan daban mewon agdo panni na'i nani yemis naw os na'ila radiyallahu ta'ala anha balagu Usmanni Lau Ra'aitan Nabi Kashir Padgo Nani Jan
تشتن دیدار کرمت تشت ظاہری چشمہ وسط وچمت محمد رسول اللہ صلی اللہ علیہ وسلم لو رأیت النبی کتو اس پیغمبر آزم صلی اللہ علیہ وسلم یہ کس مگر یہ آخت یہ آتھا ون یہ صحابہ صحابیہ رضی اللہ تعالی عنہ امس پتہ گلو کرن منع یہ لگ ون دپن یا بنیا لو رأیت النبی لرأیت شمسا طالعا اللہ اکبر دپن گبرا کوشر پٹ گبن گبرا ہرگا چھن محمد رسول اللہ صلی اللہ علیہ وسلم لارا آیتن شمسن طالعن زنتی اوس کھسون آفتاب چمکتا ہوا چہرہ سبوک آفتاب چھو اخ امید ہت آسن یل آفتاب کھوت زانگن چھ پانے چھٹی گژھن اور یتون حسان بن ثابت رضی اللہ تعالیٰ عنہ دوپن و احسن من کا لم ترکت عینا و اجمل من کا لم تلد النساء خلقت مبرعا من کل عیب کانک قد خلقت کما تشاء الہذا تو زائو یا رسول اللہ صلی اللہ علیہ وسلم میان چشمی چھن توہی ہیو نند بون وچھمتوی یل توی زائو عربچو ماجو دوپ یوت نند بون زین کانس ماج نہ زاس نہ زی نہ زاو خلقتا مبرعا من کل عیب توی چھو ہر کن عیب نش اللہ تعالی ہن مبرہ تو منزہ تھوت کانک قد خلقتا کما تشا زن تہ چھو اللہ تعالی ہن مشور پرچھ پرچھ بنومت اللہ اکبر زن چھو پرسمت رب العالمین بلا تشبی اکہ طرف آمت رب محمد صلی اللہ علیہ وسلم بیہ طرف آمت روح محمد صلی اللہ علیہ وسلم ربن چھو پرسمت تہندس روحس میانہ محبوب ون بنائے مبارک کت بناوے ون گیسوئی مبارک کت بناوے ون گردن مبارک کت بناوے جسم مبارک کت بناوے کانک قد خلقت کما تشا بنائے تی ربن مگر زن چھن مشور پرچھ پرچھ بنمت جناب محمد رسول اللہ صلی اللہ تعالی علیہ وسلم یم مجلس ہند طرف ثن بے شمار بیش بہا درود رحمت عظمت برذات اقدس جناب محمد رسول اللہ صلی اللہ تعالی علیہ وآلہ وسلم حمد و ثنا تو درود سلام پت آز ماہ رمضانک آخری جمعہ کور منگو ربس ربا اسیز بار بار یہ ماہ رمضان درن ربا اسیز بار بار یہ ماہ رمضان درن ربا اسیز بار بار یہ ماہ رمضان درن آمین